ونکس درگاہ شریف حضرت بل پہ یمس شوق آ درگاہ شریفس مزید عید نماز پڑھنے خطر تمہن خطر اک امپورٹنٹ میسج درگاہ حضرت بل آثار شریف درگاہ حضرت بلس مجھ عید نماز ٹائمنگ صبح مارننگ ٹائمس مز 10 بجے بھس پور کشمیر کس عوامس ماجن بین بائن ریکویسٹ کران یہ ویڈیو کرو شیئر بھس تو لائیو ویژول تھوان درگاہ حضرت بل پہ ونکس یہ ویژول تھی لائیو ونکس آثار شریف درگاہ حضرت بلس مجھ نماز ٹائمنگ پگہ عید نماز سو مارننگ ٹائمس مز 10 بجے یمس تہ شوق آنک یور درگاہ نماز پڑھنے خطر عید نماز گام شہر لکھ دورو دورو پہ یور ساروی کھت بڑ مجلس گسان عید نماز یم ویژول تھی ونکس ناظرون کرام درگاہ پہ ہاؤں یم ویژول مقصد یہ ویڈیو بناک ویڈیو پیغام بناک مقصد یہ کہ آثار شریف درگاہ حضرت بلس مز یمس تہ نماز پڑھنے آن آثار شریف درگاہ حضرت بلس مجھ مارننگ ٹائمس مز عید ہن نماز ٹائمنگ مارننگ ٹائمس مز 10 بجے ویڈیو کرو پن دوستن تہ پن عزیزن سی شیئر ممکن تہد شیئر کرنے سی واچہ تمس شخصس تانت اس یور رجوع کر نماز عید نماز خطر ناظرین بیس بہت دہراؤں یہ مقصد یہ میسج مین واتن تمن شخصن تانت یم عید نماز خطر درگاہ حضرت بلس مز گامو پہ یور دورو دورو پہ یور آثار شریف درگاہ حضرت بلس مز رجوع کرنے عید نماز پڑھنے خطر یم ویژول درگاہ حضرت بل پہ ہاؤں مارننگ ٹائمس مجھ عید نماز صبح یہ ساروی کھت بڑ مجلس گسان عید ہن سو گسان آثار شریف درگاہ حضرت بلس مز سو مارننگ ٹائمس مز 10 بجے یم تہ ویڈیو وچن ول ماجن بین بائن ریکویسٹ کرنی ویڈیو کرزیو شیئر ممکن تہد شیئر کرنے سی ہکہ تمس